اسلام علیکم سٹوڈنٹس گوبر آج چھ لیکچر ڈوائڈ میجیکل ٹرک اس کتنے ہیکو کن تہ نمبرس ڈوائڈ کرت کم سیت میجیکل ٹرک سیت گوبر اس چھ نمبر 160 ات چھ اس کرن کم سیت ڈوائڈ 9 سیت چھ ٹھیک گونی تراو اس ایت لائن اف ایم پت کوس ڈیجٹ چھ گوبر میون 1 1 پت تراو اس بیاکھ لائن یتن یس گوبر میون ریمائنڈر تہ یتن چھ اس لیکھن گوبر میون کوشنٹ اَمہِ پَتہٕ اگر گوٚبُر میون 1 ڈِجِٹ آسہِ یہِ ہٮ۪کون أسۍ 2 ڈِجِٹ بَنٲیِتھ اگر 2 ڈِجِٹ آسہِ یہِ ہٮ۪کون أسۍ 3 ڈِجِٹ بَنٲیِتھ گوٚو اگر مےٚ 9 آسہِ بَناوُن 2 ڈِجِٹ أسۍ کَرو اَتھ پٕلَس 1 اَمہِ پَتہٕ یُس یہِ گوٚبُر میون 1 چھِ ایز اِٹ اِز لیکھون یہِ 1 1 اِنٹوٗ 1 کوٗتاہ گوٚو گوٚبُر میون 1 6 پٕلَس 1 کوٗتاہ گوٚو گوٚبُر میون 7 7 کَرو اِنٹوٗ 1 سۭتۍ 7 اِنٹوٗ 1 کوٗتاہ گوٚو 7 0 پٕلَس 7 کوٗتاہ گوٚو 7 گوٚو 7 اَکھ گوٚبُر میون رِمینڈَر تہٕ 17 اَکھ گوٚبُر میون کوشَنٹ گوٚو 160 اگر أسۍ ڈِوایڈ کَرو 9 سۭتۍ 7 یی رِمینڈَر تہٕ 17 یی کوشَنٹ